ٲلوٕ تہِ رٔنۍ مےٚ، مُجہِ تہِ رٔنۍ مےٚ، ہاکھ تہِ روٚن مےٚ تہٕ سورُے کینٛہہ روٚن مےٚ۔ ہے، ییٚمۍ زنانہِ ہا لوگنَس بہٕ مگر یارٕ تاونَس۔ ہے، پانہٕ چھَنہٕ یہِ کَرٲنی کینٛہہ، أمۍ بَنوونَس بہٕ باورچی گَرُک۔ وۄنۍ کیٛاہ کَرو تاونَس؟ أمۍ چھُنَس بہٕ باورچی بَنوومُت۔ رَنُن وَنُن چھُ پٮ۪وان سورُے مے۔ بانہٕ تہِ چھِ پٮ۪وان شوٹھے چھَلٕنۍ۔ وۄنۍ کیٛاہ کَرو یارٕ؟ یہِ چھُ چَلان ٲخٕر وقت۔ ہتو خٲلقہ گٔیا جانہٕ مرگی، ژےٚ گٔے دۄہ کِچنس منٛز۔ رٔنِتھ مۄکلوتھا کِنہٕ وُنہِ چھُکھ یِہوٚے گِنٛدان تماشی کران؟ ادا سُن بلاے، بہٕ تہِ چھَس واریاہ ڈیوٹی پٮ۪ٹھ۔ بناو چایہِ کپا اکھ جلدی مےٚ خٲطرٕ۔ ہتے ژےٚ کوٚرتھس بہٕ پاگل، مےٚ نَے چھُنہٕ سمجھی یِوان ژٕ کۭژاہ کٲم کرناوکھ مےٚ۔ صُبحٲے پٮ۪ٹھ شامس تام چھُم گژھان کِچنس منٛز، رنُن ونُن گوٚو سورُے مے، پلو تہِ گٔے مے چھلٕنۍ۔ ژٕ چھِ آز صُبحٲے نیران ٹِٹیَس منٛز، شامس چھِ آز واپس یِوان۔ ژٕ وَن تہٕ مےٚ گۄڈٕ مہربٲنی کٔرِتھ، مےٚ چھا زنان کٔرمٕژ کِنہٕ بٕے چھَس کٲنٛسہِ ہٕنٛز زنان؟ مےٚ چھُنہٕ گۄڈٕ سمجھی یِوان تاونس۔ ہتو مان ژٕ کرٛیٖلا، کر بکواس بنٛد۔ یہِ چھےٚ میٛٲنی مِنت، بہٕ چھَسے گژھان صُبحٲے ڈیوٹی تہٕ اَنان چھَسے کمٲیِتھ۔ اگر نہٕ بہٕ تہِ گژھٕ ہے نا اور کِہیٖنۍ، ییٚتہِ کُس پکنٲیی ژےٚ گرٕ؟ اہنہِ سکھ، رۄپیَس 1500 چھی تنخواہ، تَتھ تہِ چھَکھ اَنان رٮ۪تَس پانَس میک اپ سامان۔ ییٚتہِ کیٛاہ چھَکھ ہاوان گرَس لالٹیٖن؟ ہتو کر بکواس بنٛد، مےٚ وَن تہٕ یہِ میون پھٮ۪رن کَتھ چھی لوگمُت گۄڈٕ؟ ہتے لاگنَے چون پھٮ۪رن، اَتھ کیٛاہ کَرِ تاوَن ژھٕنَے پانَس۔ ہے بٔے زنانٕے چھَس، وۄنۍ کیٛاہ کَرو؟ مےٚ چھِ پٮ۪وان سارے کامہِ کرنہِ گَرٕچہِ، وۄنۍ کیٛاہ کَرو تاونَس؟ تاونَس لوگتھس ژےٚ بہٕ۔ ہتے یَتھ ہے چھُ گوٚمُت اُلٹَے، میل ہے چھُ کران پانَس خٲطرٕ زنان تہٕ فیٖمیل چھُ کران پانَس خٲطرٕ خاندار، مگر یَتھ ہے چھُ گوٚمُت اُلٹَے۔ ہتے ژےٚ بنٲوتھس بہٕ زنان پنٕنۍ تہٕ ژٕ بنیٛاکھ میون خاندار۔ وۄنۍ لاگ تہٕ ژٕ سِکِن ٹایٹ، ژےٚ کُس ٹٮ۪نشَنا چھے؟ ژےٚ کُس پرٛژھی؟ ہتو کر بکواس بنٛد، زیادٕ بکواس چھُکھ کران ییٚتہِ۔ ہتے ادے ژھٕنۍ بلاے سٲرسٕے، اَتہِ دِ تہٕ مےٚ رۄپیہِ 10، وۄنۍ بہٕ اَنہٕ ہا سِگریٹ جورا پانَس خٲطرٕ۔ سِگریٹ ہے چھِ مۄکلیمٕتۍ۔ نیر حظ ژَلہٕ، بہٕ کَتہِ اَنَے تِم 20 رۄپیہِ؟ تِم کَتہِ گٔے پٲدٕ؟ توبہٕ تقصیٖر، توبہٕ تقصیٖر۔ ہتو یارا، یہِ چھا پانَس خٲطرٕ عزرٲیِل کِنہٕ یہِ چھِ زٔنی؟ ہے، أمۍ کوٚرنَس بہٕ پریشان تہٕ پشیمان۔ اَدٕ وۄنۍ کَتہِ مانہٕ بہٕ أمۍ سُنٛد؟ أمۍ سُنٛد روٗل ہسا مۄکلیو، زَنہِ راج مۄکلیو ییٚتہِ۔ أمِس کیٛاہ باسان؟ ییٚتہِ چلی یہِ زَنہِ راج۔ ہے، أزکہِ پٮ۪ٹھ مانہٕ نہٕ بہٕ أمۍ سٕنٛز اَکھ کٲم تہِ۔ اوہو، ژٕ کیٛاہ ییٚتہِ صاحبہٕ سٕنٛدۍ پٲٹھۍ کیٛاہ تام ڈُکھا دِتھ بیوٗٹھمُت؟ ژےٚ چھےٚ نا کٲم کَرٕنۍ؟ ہتے وۄنۍ کیٛاہ کٲم کَرٕ اَتہِ؟ بَتہٕ اوسُم رَنُن تہٕ سُہ مۄکلووُم رٔنِتھ۔ وۄنۍ کیٛاہ چھُ کَرُن؟ ہتو وَتھ، مےٚ کوٚرمَے آب گرم۔ ہتے ناے، آزے کَرٕ نہٕ بہٕ سرٛان، آزے چھُم نہٕ موٗڈٕے سرٛان کَرنَس۔ ہُہ، ژٕ کَر تہٕ ؤہٕرۍ سرٛان، مےٚ کیٛاہ تَتھ سۭتۍ؟ مےٚ کوٚرمَے آب گرم، پَلو چھی نا چھَلٕنۍ، ووٚن مےٚ پَلو چھَل، تَوَے کوٚرُم آب گرم۔ کیٛاہ پَلو چھَلہٕ بہٕ؟ بہٕ ہے بہٕ؟ اہنہٕ، نتہٕ کُس چھٔلی؟ ییٚتہِ کیٛاہ مول اَننَیا چون، سُے دِیی پَلو چھٔلِتھ؟ ہتے بیکلی، ژٕ کَتھٕے ناراض گژھان؟ بہٕ تے چھُس تی وَنان، بہٕ چھَلہٕ پَلو۔ آ، بہٕ ہے بہٕ، بہٕ چھَلہٕ پَلو۔ تَلہٕ اَدا تھوٚد وۄتھ لَگیو۔ ہتے ژےٚ ووٚنتھے مےٚ لَگیو، ہتے ییٚکیٛاہ ووٚتھُسے، چانہِ باپَتھ ہے سورُے حٲضِر۔ مےٚ ووٚنمَے لَگیو تَوَے، اَپٲری چھے گاو، تٔمِس چھِ دۄد وٕنہِ وٕچھنَے، تٔمِس وٕچھ زِ اَپٲری دۄد تہِ۔ اَدٕ سا مہرٲنی، بیٚیہِ ما کانٛہہ حُکما؟ کیٛاہ مۄکلٲیتھو پَلو چھٔلِتھ؟ اہنہِ، مۄکلٲیِم أسۍ سٲری پَلو چھٔلِتھ۔ السلام علیکم، تُہۍ چھِو حظ ٹھیٖک، اَصٕل پٲٹھۍ چھِو حظ؟ وعلیکم السلام، آ، بہٕ چھَس ٹھیٖک، تُہۍ چھِو حظ ٹھیٖک، اَصٕل پٲٹھۍ چھِو حظ؟ اہن حظ، بہٕ تہِ چھُس ٹھیٖک، اَصٕل پٲٹھۍ۔ اَدٕ حظ، یہِ کُس حظ تۄہہِ ییٚتہِ یہِ چپرٲسۍ ہیوٗ کیٛاہ تام؟ خٲرٕے چھُ حظ، یہِ کُس نفرا تۄہہِ ییٚتہِ؟ ہتو لوٚگ یا نار، بہٕ ہا چھُس نہٕ چپرٲسۍ، بہٕ ہا چھُس ییٚمہِ گرٕچ خانداری، مطلب، خاندار چھُس بہٕ ییٚمہِ گرُک۔ اچھا، بہٕ آوُس أکِس سلسلس منٛز۔ تۄہہِ ؤنیو نہٕ حظ، تۄہہِ چھُو کَتہِ تام زٔمیٖن کنال تہٕ تَتھ کیٛاہ ریٹھا گژھِ؟ بیٚیہِ کَتٮ۪ن چھُو سُہ؟ تۄہہِ حظ چھُو پَیی، ییٚتہِ چھِ زٔمیٖن کنالَس ریٹ 40 لَچھ رۄپیہِ۔ 40 لَچھ رۄپیہِ دِیِو حظ تہٕ نِیِو حظ زٔمیٖن کنال۔ ہَتہٕ حظ، بہٕ حظ نِمہٕ زٔمیٖن کنال، مگر اَکھ چیٖز حظ چھُ، سُہ مہ حظ چھِ خٲلصے سرکار، مِلکیت چھِنہٕ حظ، یِنہٕ حظ خٲلصے سرکار آسہِ تہٕ پَتہٕ گژھٮ۪س پرٛابلِم بٔلۍ بٕتھِ۔ ہے نہ حظ، مہ حظ ہےٚ ژٕ ٹٮ۪نشَن، سُہ حظ چھُ اَسہِ پَنُن زٔمیٖن تَتہِ۔ ہے سُہ حظ چھِ مِلکیت، دِ حظ ژٕ 40 لَچھ تہٕ نہِ حظ ژٕ زٔمیٖن، مہ حظ ہےٚ ژٕ ٹٮ۪نشَن۔ ٹھیٖک چھُ، بہٕ کَرٕ مَشوَرٕ تہٕ بہٕ یِمو تۄہہِ پونٛسہٕ ہٮ۪تھ تیٚلہِ دۄیہِ ترٛیٚیہِ دۄہہِ، کینٛہہ چھُنہٕ پَرواے۔ ہتے ژٕ مے چھکھ گٔمٕژ باورٕ، ژٕ کیٛاہ کٕنکھ خٲلصے سرکار زٔمیٖن؟ ہے جیل ہے برنے جیل۔ ہتو یہِ چھے ژےٚ پَے، زٔمیٖن چھِ خٲلصے سرکار، سرکارس ما چھِ پَے؟ ہتے بیٚیہِ تاوان، ژٕ وٕچھ کتھ کم چھکھ ژٕ کران۔ ہتو اسہِ کُس ٹٮ۪نشن چھُ، أسۍ رٹو اکہِ سایڈٕ رۄپیس 40 لچھ، پتہٕ زانہِ یہِ تہٕ بیٚیہِ زانہِ سرکار۔ پتہٕ اگر أمِس سرکار نی تہِ زٔمیٖن واپس تہٕ اسہِ کُس ٹٮ۪نشن چھُ؟ أسۍ رٹوس پنٕنۍ رۄپیس 40 لچھ۔ ہتے ژےٚ کتھ چھُے زٔمیٖن ہیوٚن؟ ژےٚ چھےٚ کران مٲلۍ سٕنٛدۍ پٲٹھۍ پانے مشورٕ۔ چٲنۍ مٲلۍ کوٚر تَمہِ دۄہ یِتھَے کٔنۍ مشورٕ تہٕ یوٚتام مےٚ یہِ ترٛٹھ ژھٕنۍ نٲلۍ۔ کُس ہیوٗ ترٛٹھ ژھٕنۍ ژےٚ نٲلۍ؟ کیٛاہ چھُکھ وَنان؟ ہتے ژےٚ ہِش بٔڑ ترٛٹھ کُس چھِ مےٚ خٲطرٕ؟ ہے، ژےٚ بہٕ پریشان کوٚرتھس، ژےٚ چھَکھ مےٚ دۄہَس راتَس کٲم کرناوان، ژٕ وٕچھ مےٚ کیٛاہ جَندٕ لٲگِتھ۔ ہتو ژٕ چھُکھ آسان آرامس منٛز دۄہس بِہِتھ۔ ہتے کُسٕے آرام، ژےٚ کوٚرتھس بہٕ پاگل۔ ہے، ژٕ چھکھ مےٚ دۄہس راتس کٲم کرناوان تہٕ بیٚیہِ چھکھ ونان آرام۔ ژٕ کر کٲم، ژٕ بیٚہہ پگہٕکۍ پٮ۪ٹھ گرے۔ ژٕ کر پانے کٲم، بہٕ نیرے پگہٕکۍ پٮ۪ٹھ زیننہِ۔ ژٕ وٕچھکھ پتہٕ پانے کُس آرام چھِ گرِ۔ ہتو ژےٚ کتھٕ لوٚگُتھ یہِ زیادٕ بکواس کرُن، ٹھٔہر، ژےٚ ترے بہٕ فکرِ۔ ہتے لاے مے، مےٚ کیٛاہ کوٚرمے؟ ہتے مےٚ کٕمے گۄناہ کٔرۍ، ژٕ لٔجِکھ مےٚ وۄنۍ لاینہِ تہِ۔ السلام علیکم، ہے رشیٖد صٲب، تُہۍ چھِو ٹھیٖک اصل پٲٹھۍ؟ آز کِتھ کٔنۍ لٔگۍمٕتۍ یوکُن غریٖب خانس کُن؟ ہتو بہٕ اوسُس نٮ۪بٕرۍ کِنۍ پکان، اتہِ اوس کیٛاہ تام یِہے دمبٲلیا ہِش گژھان۔ مےٚ ووٚن بہٕ وٕچھ أنٛدرٕ کیٛاہ دمبٲلیا گژھان۔ بہٕ آوُس یپٲری تہٕ دِژٕم نظر أنٛدرٕ۔ ژٕ وَن تہٕ ییٚتہِ کیٛاہ دمبٲلیا ٲس اوٚتام گژھان، کیٛاہ تام شورٕے شور؟ ہے کِہیٖنۍ نسا، أسۍ ہسا ٲسۍ یِم کنہِ گرا، اَسہِ چھُنہ دوٚیمِس پورس کٕن ترٛاوُن۔ ہے ژٕ کیٛاہ سا وَنان دوٚیمِس پورس کٕن ترٛاوُن؟ یہِ کیٛاہ نوٚو فیشن ترٛاوا کانٛہہ؟ اَتھ دوٚیمِس پورس کیٛاہ کٕن چھُنہ ترٛاوان؟ ہتو کیُتھو کٕن، ژٕ چھُکھا مےٚ وَنان؟ ہتو ما آسی ژےٚ چوب پٮ۪وان، مےٚ ٲس پَیی ژےٚ چھُے چوب پٮ۪وان، ییٚتہِ آسان ڈیلی یِہوٚے نار۔ ژےٚ چھُے ڈیلی چوب وَسان، یہِ زَنان چھے ژےٚ أڈجہِ تھاوان پھٕٹرٲیِتھ ڈیلی۔ یا نا، یہِ آسہِ آسان منٛزٕ آمٕژ یہِ لڑایہِ پہرا بٲژَن پانہٕ ؤنۍ، زیادٕ نہ اوس نہٕ کینٛہہ۔ ہتو خٲلقا، ژٕ چھُکھا مے وَنان، ژےٚ چھی روکھ ووکھ وۄزٕلۍ کیٛاہ تام، ژےٚ چھُکھ وۄزلومُت، ژےٚ چھُکھ ٹماٹر ہیوٗ لال کوٚرمُت تھپیرو سۭتۍ۔ ہتو اکھ چیٖزا وَنے، مگر ژےٚ من چھُ وۄنۍ مۄہنوٮ۪ن ہُنٛد ناو۔ خبر کیٛازِ؟ میانہِ زنانہِ آسہِ نہٕ مےٚ وٕنیُک تام اَتھٕ لوگمُت۔ ہتو سۄ چھِ ژےٚ جاڑوٗ سۭتۍ لرِ پھِرِ پھِرِ چوب دِوان۔ ہتو تی چھُسے نا وَنان، اَتھٕ ما چھَم لاگان، جاڑوٗ سۭتۍ چھَم چوب دِوان، مگر اَتھٕ سۭتۍ ما چھِ دِوان چوب۔ ژٕ وٕچھ، ژےٚ چھِ روکھ وۄزلٲومٕتۍ چوب دی دی اَتھٕ سۭتۍ۔ ہتو مگر اکھ چیٖزا وَنے، یَتھ محلسٕے منٛز آ خبر کیٛاہ پرٛہ گوٚمُت، ییٚتہِ آسہِ زنان دَگان تمامن پننٮ۪ن خاندارن۔ ہتو ژٕ چھُکھا وَنان یَتھ محلس منٛز، یہِ چھِ پوٗرٕ کشمیٖرس منٛز آز یہِ دود، آز آسہِ تمام زنان کران پننٮ۪ن خاندارن شلکھ۔ ہتو اتھ آ وَنان زنان راج، وۄنۍ کیٛاہ کرو تاونس، تاونس ہے لٔگۍ وانہ یِمنٕے ہُنٛد راج۔ یِتھ کٔنۍ سۄ ملٹری راج اوس نا برونٛہہ، سُہ مِتھنٕے فِلمہ درٛایہِ سُہ ملٹری راج، تِتھَے کٔنۍ چھُ زنان راج کیٛاہ تام۔ بہٕ چھُس وَنان شوٹھۍ وۄنۍ گژھِ نہٕ اَتھ پٮ۪ٹھ فِلم بَنٕنۍ، تیٚلہِ کیُتھ ہا وَنم بقایا۔ ہتو اَپارِ تار تا چایہِ کپا اکھ، بہٕ تھٔچِس واریاہ، بہٕ آسَس شاپِنٛگ کرنہِ آز۔ آز اوٚنُم ژےٚ خٲطرٕ تہِ چیٖز اکھ۔ شُکُر خۄدایَس کُن، ہتے ژےٚ چھَکھ میٛٲنۍ زبردست زنان، ہتے ژےٚ ٲسی زبردست ڈٲلۍ آمٕژ مےٚ خٲطرٕ۔ خبر جیکٮ۪ٹ ٲسیا اوٚنمُت، بیٚیہِ کینٛہہ ٲسیا اوٚنمُت، کینٛہہ برینڈڈ چیٖزا اورٕ۔ اہنُے، یہِ کیٛاہ چھی نا بیگ، بہٕ وٕچھُس پانے اَتھ منٛز کیٛاہ چھُ ژےٚ خٲطرٕ۔ یہِ چھے مےٚ خٲطرٕ۔ نہ نہ، یہِ چھُنہٕ ژےٚ خٲطرٕ کینٛہہ۔ تیٚلہِ کیٛاہ، یہِ چھا مےٚ خٲطرٕ؟ نہ نہ، یہِ تہِ چھُنہٕ کِہیٖنۍ۔ تیٚلہِ کیٛاہ، یہِ چھا؟ آ بِلکُل، یِہوٚے چھِ ژےٚ خٲطرٕ۔ وٕچھ کِژھ شٲٹۍ أنۍمٕے۔ یہِ ٲسی ژےٚ لگان رننہٕ وِزِ کِچنَس منٛز۔ ہتے کُسٕے تاوَن ژھُنتھم، مےٚ دَپیٛاو ژےٚ ٲسی اوٚنمُت کینٛہہ برینڈڈ جیکٹا مےٚ خٲطرٕ، مگر ژےٚ چھی اوٚنمُت یِہوٚے پٮ۪لَٹ دار کیٛاہ تام شٲٹۍ، زَن ٲسۍ اَتھ پٮ۪لَٹ آمٕتۍ سٲرسٕے۔ ژٕ وٕچھ اَتھ کۭتیٛاہ زَدٕ چھِ۔ ہتو یہِ آسہٕ یِمن شٲٹٮ۪ن سیل چلان، مگر یُتھُے بہٕ تور گٔیَس نا، تٔمِس آسہٕ تَمہِ وِزِ مۄکلیمژٕ۔ پَتہٕ ٲسٕس یہِ پانَس لٲگِتھ یہِ شٲٹۍ، مےٚ ووٚنمَس، وَلہٕ دِ یوٗرۍ، یہِ نِمَن بہٕ پنٛنِس خانٛدارَس۔ مےٚ دوٚپ، وَلہٕ یہِ چھِ لاروٕنی وٕنکٮ۪ن۔ پَتہٕ آسَم رۄپیہِ 10، 30 تہٕ تِم دِژمَس تہٕ تٔمۍ دِژ یہِ شٲٹۍ۔ ہتے گٔیے جانمرگی، بہٕ لاوَے 30 رۄپیہِ۔ ہے، یہِ کیٛاہ چھُے اوٚنمُت مےٚ خٲطرٕ؟ ہتو ژٕ کر تا شُکُر، یہِ تہِ أنۍ مےٚ توتہِ۔ ژٕ نہ چھُکھ نہٕ اَتھ لایق تہِ نہٕ کِہیٖنۍ۔ ہتو ادا ژھٕن بلاے سٲرسٕے اَتہِ، بناوتاوٕ چایہِ کپا اکھ، مےٚ لٔج سٮ۪ٹھاہ بۄچھِ۔ ہتے یہِ چھِ مےٚ قٕسمتسٕے زنان کٲم کرٕنۍ ڈیلی، ژےٚ بہٕ تاونس لوگتھس، وۄنۍ کیٛاہ کرو؟ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ اَصٕل پٲٹھۍ چھِو حظ؟ ہتو آز آو شاید دارِ کِنۍ أنٛز، أمِس آسہِ رۄپیہِ بیگ شاید سۭتۍ۔ أمِس آو زٔمیٖنُک سودا پسنٛد، یہِ آو رۄپیَس 40 لَچھ ہٮ۪تھ۔ آ، مےٚ تہِ کیٛاہ سا باسان تی، أمِس کیٛاہ سا چھُ رۄپیہِ بیگ بوٚڑ سۭتۍ۔ کیٛاہ حظ اوس تۄہہِ زٔمیٖنُک سودا پسنٛد؟ تُہۍ آوٕ حظ پونٛسہٕ ہٮ۪تھ؟ آ بِلکُل، بہٕ آوُس پونٛسہٕ ہٮ۪تھ، بیٚیہِ آسو بہٕ تۄہہِ خۄشخبری ہٮ۪تھ۔ یُس تُہُنٛد سُہ زٔمیٖن چھُنا، یَس ژٕ وَنان ٲسٕکھ یہِ چھِ مِلکیت، سُہ نیوٗ سرکارَن سورُے۔ تیٚلہِ کیٛاہ حظ چھُو اَتھ بیگَس منٛز؟ اَتھ منٛز چھِنہٕ حظ پونٛسہٕ؟ آ بِلکُل، اَتھ منٛز چھِ پونٛسہٕ، مگر اَتھ منٛز چھِ کٕم پونٛسہٕ؟ یُس تۄہہِ تَتہِ اوسوٕ نا سُہ ٹرٛیکٹَر ترٛوومُت، کَنہِ ٹرٛیکٹَر، أمۍ دِتۍ نہٕ سرکارَن تَمہِ کہِ رۄپیَس 200 رۄپیہِ۔ ییٚکیٛاہ یِم رٔٹِو تۄہہِ تہٕ باقی نِمہٕ بہٕ اوٗرۍ یہِ بیگ ویگ۔ ہتو ادا اٹیچی تھاو تا ییٚتی وۄنۍ، اتھ کیٛاہ چھُے ژےٚ کرُن؟ ہے نسا، سرکارن ونے مےٚ تتی، دوٚپُکھ رۄپیس 200 دِزِ تِمن، اٹیچی أنۍزِ واپس پانس سۭتۍ۔ چلو بہٕ نیرمو تیٚلہِ۔